یِم چھِ زٕے زٕے۔ اَتھ یَتھ سا کھِچ اوس کٔرِتھ، بہٕ ہاوَن۔ یہِ کیٛاہ کھِچ چھُ ہُتہِ۔ پٲرِم چھُ میٚژِ تَلٕے، سُہ چھُ نوٚن۔ یہِ کوٚڑ اَسہِ، تُج یہِ میٚژ ویٚژ اَتھ تہٕ یِم نٔنۍ نَتہٕ درٛاے۔ اچھا جناب، وٕنکیٚس چھِ أسۍ پکان کٔشیٖرِ ہٕنٛدِس أکِس توٲریٖخی قصبس کُن، یُس ہندو مذہب مانن والٮ۪ن سۭتۍ سۭتۍ مُسلمانن ہٕنٛدِ باپتھ تہِ اکھ پژھِ ہٕنٛز جاے پتہٕ وتہٕ پٮ۪ٹھے روٗزمٕژ چھےٚ۔ تہٕ یہِ جاے چھےٚ سرینگر بنڈپورِ وتہِ پٮ۪ٹھٕ دٔچھنہِ طرفہٕ ویٚتھِ ہٕنٛدِس تہٕ سیٚنٛدِ ہٕنٛدِس دوٗنِس، یعنی کہِ سنگمس پٮ۪ٹھ آباد۔ تہٕ اگر تُہۍ کُنہِ تہِ ساتہٕ ییٚمہِ قصبہٕ نیٚبٕرۍ کِنۍ نیٖرِو، تُہۍ ہیٚکِو اَمہِ کِس یَتھ بازرَس منٛز دوٗرِ پٮ۪ٹھَے سیرٮ۪ن ہٕنٛدۍ یِم واریاہ تھٔدۍ زٕ ٹھٔٹھۍ وٕچھِتھ۔ یَتھ ویٖڈیوَس منٛز زانو یِمنٕے ٹھٹھٮ۪ن مُتعلِق تہٕ مذہبی عقیٖدت کیٛاہ چھِ یَتھ گامَس سۭتۍ، تَتھ مُتعلِق کَرو کَتھ بیٚیہِ کُنہِ ویٖڈیوَس منٛز۔ کینٛژن توٲریٖخی کِتابَن منٛز چھُ لیٚکھِتھ زِ یہِ گام چھُ 13ہمہِ پٮ۪ٹھٕ 14ہمہِ صٔدی منٛز سُلطان شہاب الدیٖنن پننِس ناوس پٮ۪ٹھ تعمیٖر کوٚرمُت تہٕ اَتھ چھُ اوسمُت تِمو ناو تھوٚومُت شہاب الدیٖن پوٗر، یُس پتہٕ وارٕ وارٕ پھُٹ تہٕ بنیٛاو شٲدۍ پوٗر۔ السلام علیکم، وۄمید چھُس کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ آز چھِ أسۍ آمٕتۍ شاردا پوٗر، یہِ چھُ شٲدۍ پوٗریُک پرٛون ناو تہٕ شٲدۍ پوٗرِس منٛز چھِ اَسہِ یِم پِلر وٕنکِس زمانس منٛز تہِ اِستادٕ پنُن پوٚت کال ہاوان تہٕ باوان، مگر واریاہن کمن چھِ یِمن مُتعلق زان تہٕ تِمن منٛز چھِ أسۍ تہِ۔ یہِ حظ اوسمُت چھُ کٔدٕل، پرٛانہِ زمانُک کھٮ۪وٕ کٔدٕل اَتھ وَنان۔ اہن حظ۔ یہِ چھُ اوسمُت تارَن پٮ۪ٹھ حظ۔ تارَن اوس اَلوُنٛد سُہ کٲشِر پٲٹھۍ سُہ حِصہٕ، ییٚمہِ پٮ۪ٹھ لُکھ پَتہٕ تَران ٲسۍ۔ تارٕ آسہٕ پیٚٹھۍ، ہُتھ پیٚٹھۍ، ہُتھ نہ ہیٚرمِس۔ ہورٕ چھِ تِم، ییٚتہِ تِم بنٛد آسہِ، تَتھ تہِ ہیٚکہِ جاے، یِم نہ، ہُہ کیٛاہ چھِ تِم بنٛد، یَتھ نہ تَمہِ ساتہٕ کھِچ کٔرِتھ اوس۔ پَتہٕ آسہِ پیٚٹھۍ تِمَن تارَن، تِم چھِ واریاہ مۄچہِ آسان۔ تِمنٕے اوس اَلوُنٛد سُہ، کیٛاہ چھِ اَتھ وَنان، سُہ فرٕش۔ فرشہِ پٮ۪ٹھ ٲسۍ لُکھ تَران پیدٔلۍ، گاڑِ آسہٕ نہٕ۔ نہ حظ، یہِ حظ چھُ واریاہ، یہِ اوسمُت چھُ پرتاپ سِنگھن بنوومُت۔ اچھا۔ پَتہٕ چھُکھ یہِ نیوٗمُت، مان ژٕ، شیخ صٲبنِس یا تہٕ نہ، بخش صٲبنہِ وقتہٕ برونٛہٕے۔ مہاراجا ہری سِنگھنِس وقتَس منٛز چھُکھ ییٚتہِ تُلمُت، پَتہٕ چھُکھ یہِ لوگمُت حظ اَتہِ ہَنٛدوارِ۔ یہِ چھُ نالہ شٲدۍ پوٗر، یہِ چھُ توٲریٖخَس منٛز لیکھِتھ نالہ شٲدۍ پوٗر۔ یہِ چھُ ویٚتھِ ہُنٛد شاخ، ہُتٮ۪تھ چھُ نیران۔ یہِ کوٚر پَتہٕ بخشی صٲبَن بنٛد، تَمِچ چھِ اَسہِ شٲد۔ ییٚلہِ یہِ بخشی صٲبَن کوٚر بنٛد، تِمو دوٚپ، اَمِچ یہِ یَپٲرۍ تہِ ہسا چھِ پٮ۪وان اَسہِ بنٛڈَن کَرٕنۍ رٲچھ تہٕ ویٚتھِ ہِنٛدٮ۪ن۔ أسۍ کَرو اَکے اَندٕ، لہذا ژھُنُن یہِ بنٛد کٔرِتھ، وۄنۍ چھُ اَکے اَندٕ زیادٕ آب گژھِ، رٲچھ چھِ پٮ۪وان کَرٕنۍ ہُتھٕے بنٛڈَس، دٔریاو بنٛڈَس۔ یہِ کٔرِن بنٛد۔ یہِ چھُ برابر بیٚیہِ رَلان نٲیِد کھیہِ، بیٚیہِ رَلان، کیٛاہ چھِ اَتھ وَنان، گژھان وۄلرَس منٛز اوس یہِ گژھان بیٚیہِ۔ اگر تُہۍ وٕچھِو، تحریٖک حسنَس منٛز چھِ اَمِچ ذِکِر۔ اہن حظ۔ یہِ چھُ شٲدۍ پوٗر نالہٕ، یِم چھِ واریاہ نالہٕ ٲسمٕتۍ کٔشیٖرِ منٛز، اہن حظ۔ تِمَن منٛز چھُ یہِ تہِ اَکھ۔ اہن حظ۔ ہۄ سڑک ٲس نہٕ کینٛہہ، یۄس نہ وٕنکیٚنَس سڑک چھِ۔ اہن حظ۔ یہِ چھِ ٲسمٕژ یورٕ کھسان، پَتہٕ ٲسۍ دٔریاو بنٛڈَس پٮ۪ٹھ رَلان چھِ ہُتھٕے، پَتہٕ ٲسۍ دٔریاو بنٛڈٕ بنٛڈٕ کھسان۔ یہِ چھِ رَلان بٕتھِ ہُتھٕے دٔریاو بنٛڈَس پٮ۪ٹھ۔ وۄنۍ چھُ یہِ اَسہِ أکِس چیٖزَس بَچاوان۔ ؤنِو، ؤنِو۔ پَرُس آو شہرٕ کِنۍ آب۔ اہن حظ۔ یور ژاو نہٕ اَسہِ بٔستی منٛز کینٛہہ، سُہ گوٚو اَمے نالہٕ بۄن، أسۍ بَچے۔ گوٚو أزکِس وقتَس منٛز تہِ آو یہِ بکار، آو یہِ اَسہِ بکار۔ اَتھ یَتھ سۭتۍ کھِچ اوس کٔرِتھ، بہٕ ہاوٕ نا، یہِ کیٛاہ کھِچ چھُ ہُہ کیٛاہ۔ یَتھ سۭتۍ نا تِم تارٕ بنٛد آسہٕ کٔرِتھ۔ تِم چھِ ہُہ کیٛاہ، تِم چھِ ہُہ کیٛاہ۔ ہُتنَس۔ بیٛاکھ چھُ، سُہ چھُ اَپٲرِم چھُ میٚژِ تَلٕے، سُہ چھُ نوٚن۔ یہِ کوٚڑ اَسہِ، تُج یہِ میٚژ ویٚژ اَتھ تہٕ یِم نٔنۍ نَتہٕ درٛاے، نَتہٕ ٲسۍ یِم تہِ میٚژِ تَلٕے، یِم پِلَر۔ تہٕ یہِ ٲس، یُس زَن یہِ شٲدۍ پوٗرِس منٛز یِم پِلَر زٕ چھِ، تہٕ یِم چھِ أزکِس وقتَس منٛز تھوڑا باسان اَسہِ اِریلِوٮ۪نٛٹ، تِکیٛازِ یِم چھِ اَتھ دٔریاوِ بٔٹھِس لَرِ لوٚر، یعنی کہِ وقتی طور وٕنکیٚس چھُنہٕ باسان یِمو مٔنٛزۍ آسہِ ہے آب وَسان کینٛہہ، مگر حٲج صٲبَن یِتھ کٔنۍ فرموو، یِمو ووٚن نالے شٲدۍ پوٗر چھُ یَپٲرۍ اوسمُت، تہٕ تَمہِ پَتہٕ چھُ اوسمُت تَمہِ سُہ پار کَرنہٕ باپَتھ پرٛٲنِس وقتَس منٛز پَتھ کالہِ اوسمُت چھُ یِم پِلَر ییٚتہِ بَنٲیِتھ یِمو پٮ۪ٹھ۔ ییٚمہِ ساتہٕ أسۍ پَتہٕ ییٚتہِ مُقٲمی لُکَن سۭتۍ کَتھ چھِ کَران، تِم چھِ وَنان، یُس وٮ۪تھ چھِ ٲسمٕژ، سۄ چھِ ٲسمٕژ یَپٲری وَسان بۄن کُن، پَتہٕ بٕتھِ واتان اَندَرکوٹ مٔنٛزۍ، تہٕ اَندَرکوٹَس منٛز چھِ تَتھ وٮ۪تھِ أزکِس وقتَس منٛز نُر نالہٕ وَنان۔ تہٕ یہِ چھےٚ یِہٕنٛز ہِسٹرٛی، یہِ اَسہِ ہیوٚک دٔچھِنۍ کھووُر جمع کٔرِتھ تہٕ تۄہہِ تام واتنٲوِتھ۔ یِم اَسہِ وٕچھَن وٲلۍ چھِ، اَسہِ چھِ وۄمید زِ تِم چھِ واریاہ زانَن وٲلۍ آسان۔ اَتھ منٛز چھِ سٲنۍ بَٹہٕ برادٔری تہٕ اَتھ منٛز چھِ سٲنۍ تِم گۄنماتھ، یِمو کِتاب پَرِمَژ چھِ یا یِمَن نِش واریاہ زان چھےٚ کٔشیٖرِ مُتعلِق۔ اَسہِ روزِ اِنتظار زِ کمنٹ باکسَس منٛز ؤنِو تُہۍ اَسہِ یِمَن دۄن پِلرَن مُتعلِق مزیٖد کینٛہہ۔ تہٕ قۄدرٔتی طور سَمکھے اَسہِ یِم حٲج صٲب تہٕ یِمَن نِش زٲنۍ اَسہِ سۄ زان یۄس نہٕ اَسہِ کِتابہِ منٛز ہیٚچھ لٔبِتھ کینٛہہ تہٕ اَسہِ ژھارے پَنٕنۍ کِنۍ۔ تہٕ حٲج صٲبُن سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تہٕ أسۍ روزو پننٮ۪ن ویٖڈیووَن منٛز تۄہہِ کٔشیٖرِ ہٕنٛدٮ۪ن طرفاتن ہٕنٛز زان دِوان روزان۔ تَمہِ باپتھ کٔرِو تُہۍ یہِ مُنیٖر speaks face book page follow, تاکہِ تۄہہِ یی نوٹِفِکیشن تہٕ پاے لگہِ زِ نوٚو ویٖڈیو چھُ آمُت۔ تہٕ سۭتی اگر تُہۍ یژھان چھِو یوٗٹیوٗبَس پٮ۪ٹھ وٕچھُن، تَتہِ وٕچھزیو تُہۍ مِسٹر کٲشُر یوٗٹیوٗب چینل۔ تہٕ یَتھ ویٖڈیوَس منٛز گوٚو بس یُتُے، سَمکھو واریاہ جلد بیٚیہِ کُنہِ خاص ویٖڈیوَس منٛز۔ توٚتام تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔